پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی وزیر اعظم نریندر مودی سٕنٛزِ قیادتس منٛز چھُ بھارت اکھ کٹر ہندو دیش تہٕ فاشسٹ مُلک بنُن ہیوٚتمُت، ییٚتہِ بھارتی مُسلمانن سان تمام اقلیتن ہُنٛد لسُن بسُن تہٕ زِنٛدٕ روزُن تٲنۍ سٮ۪ٹھاہ کرٛوٗٹھ تہٕ مُشکِل بناونہٕ آمُت چھُ۔ نریندر مودی سٕنٛدِ بھارتی وزیر اعظم بننہٕ پتہٕ ییٚتہِ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ ہجومی تشدد کہِ ذٔریعہٕ مُسلمان قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آیہِ بھارتی پارلیمنٹ کہِ ذٔریعہٕ سٹیزن امینڈمنٹ ایکٹ تہٕ مابٲقی متنازعہ مُسلمان مُخٲلف قانوٗن تٲنۍ نٲفذ کٔرِتھ بھارتی مُسلمانن ہٕنٛز بھارتہٕ منٛز بے دخلی ہٕنٛز وتھ تٲنۍ ہموار کرنہٕ۔ نریندر مودی حکومتُک سوٚدروار مُسلمان مُخٲلف اقدام چھِ بھارتی مُسلمانن ہٕنٛز معروف تہٕ انتہٲئی منظم جماعت پاپولر فرنٹ آف انڈیا تہٕ بھارتی مُسلمانن ہٕنٛزِ امہِ جمٲژ سۭتۍ وابستہٕ ادارن پٮ۪ٹھ UAPA ہِوِس سیاہ قانوٗنس تحت پابندی عٲید کرٕنۍ۔ نریندر مودی حکومت چھِ RSS کِس ہندوتوا ایجنڈس پوچھر دِنس منٛز ٹھوٚر بنن والٮ۪ن خلاف بھارتی اعلیٰ عدلیہ سان تمام بھارتی ادارن تہٕ تحقیقاتی ایجنسین تٲنۍ استعمال کران۔ مُدعا تہٕ مقصد چھِ بھارتس منٛز جمہوریت تہٕ سیکولر پسند لُکھ خوفزدٕ کٔرِتھ نریندر مودی سٕنٛدِس ہندوتوا فاشسٹ نظریس حمایت کرنہٕ باپتھ مجبوٗر کرٕنۍ۔ BJP کہِ مودی سٕنٛزِ قیادتس منٛز برسر اقتدار یِنہٕ پتہٕ ییٚتہِ پوٗرٕ بھارتس منٛز مُسلمانن، دلتن، سکھن تہٕ مابٲقی مذہبی اقلیتن پٮ۪ٹھ منصوٗبہٕ بند یچھ پلاننگ تحت ظلم و ستمس منٛز ہُرٮ۪ر پٲدٕ کرنہٕ آو، تتہِ آیہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یک طرفہٕ اقدام کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی آئینی حیثیت ختم کٔرِتھ تِم بھارتی سامرٲجی قانوٗن نٲفذ کرنہٕ، یِہنٛدِ ذٔریعہٕ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کٔرِتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ ہندوتوا ایجنڈس پوچھر دیُن اصل مُدعا تہٕ مقصد چھِ۔ عالمی برادری پزِ بھارتس تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نریندر مودی حکوٗمتہٕ کٮ۪ن ہندوتوا ایجنڈس پوچھر دِنہٕ کٮ۪ن اقداماتن روٚٹ کرنہٕ حوالہٕ پنُن عملی تہٕ مؤثر کردار ادا کرُن۔